الدنيا كي ندعو إلى الله، لننشر الخير في الكون الذي حار، ونرسل العطر من زمانہ واتہِ، دیٖن گژھِ غریٖب، اسلام گژھِ غریٖب، اجنبی بٲنگۍ آسن مسجدن اندر تِمے یِمن غربتن آسہِ ووٚنمُت نال۔ زمانہ واتہِ، بانگ پرن وول آسہِ سُے یُس اکنامکلی، یُس مٲلی طور آسہِ کمزور تہٕ نوتوان۔ مگر ییٚتہِ اگر کمزور میدانِ محشر گژھِ بپا، قیامت گژھِ بپا، ساروی کھۄتہٕ تھٔز گردن آسہِ بٲنگِس بِاذنِ اللہ۔ زٕ تفسیٖر، زٕ شرح کٔرۍ محدثین کرامو، تابع آسہِ، نمایاں آسہِ، نوٚن آسہِ بٲنگۍ میدانِ محشرس اندر۔ بیاکھ تفسیٖر، بیاکھ شرح کوٚرُکھ، بٲنگِس آسہِ ساروی کھۄتہٕ تھوٚد مقام در دربارِ حضرت اللہ۔